بچو، چھُ کلاس کوٚر اَسہِ کٲشِر زبان، یعنی کٲشِر زبان چھِ سٲنۍ ماجہِ زبان، یُس سۄ ماجہِ زٮ۪و چھِ۔ اَمیُک کوٚر اَسہِ اختتام، اَمِچ یہِ نظم، یعنی کیٛاہ پوٚر اَسہِ؟ کٲشرٮ۪ن ہٕنٛز ترجمان، کٲشِر زبان، کٲشِر زبان، کٲشُر ییٚتیُک وٲحد نِشان۔ کَرو اَمیُک أسۍ آزٕ زان، یعنی یُس اَسہِ نوٹ چھُ، یہِ چھُ پروفیسر رحمان راہی چھُ کٲشِر زبٲنۍ ہُنٛد بہلہِ پایہِ شٲعر۔ یُس یہِ رحمان راہی صٲب اوس، یہِ ہسا اوس کٲشرُے، یہِ ہسا چھُ کٲشِر زبٲنۍ ہُنٛد واریاہ تھدِ پایُک شٲعر، نقاد تہٕ ترجمہٕ کار۔ تِم زاے 1925 عیٖسویَس منٛز سرینگرٕ۔ 1925 سنہٕ تٔتھۍ عیٖسویَس منٛز، یِتھ پٲٹھۍ آز چھُ اَسہِ 2020 چھُ، مگر یہِ ہسا چھُ 1925 منٛز زامُت سرینگرَس منٛز۔ نوروزِ صبح، سیاہ روٗد، جرن منٛز شاہ رگ ؤتھِتھ چھے تِہنٛز شٲعر سومبرن۔ یعنی یِم کِتاب ہسا چھِ لیٖچھمٕژ نوروزِ صبح، یعنی سیاہ روٗدِ، جرن منٛز شاہ رگ چھُ، یعنی یِم لیسنہٕ، یِم کِتاب ہسا چھِ أمۍ لیٖچھمٕژ۔ کاہ ؤٹ چھے تِہنٛز مشہوٗر کِتاب، کاہ ؤٹ، یعنی یَتھ منٛز تنقیٖدی مقالہٕ درٕج چھُ۔ شٲعر شنٲسی، کٲشِر شٲعر، شٲعری تہٕ وزنُک صورتِ حال تہِ چھُ پروفیسر رحمان راہی سٕنٛز اہم کِتاب۔ یِم کِتاب ہسا چھِ أمۍ پروفیسر رحمان راہی صٲبن لیٖچھمٕژ۔ تِمو چھُ شٲعرن ہٕنٛدِ خٲطرٕ تہِ واریاہ نظمہٕ لیٖچھمٕژ۔ اکھ نظمہٕ لیٖچھمٕژ، بیٚیہِ چھِ نثرٕ تہِ لیٖچھمٕژ۔ کٲشِر زبان نظم منٛز چھے کٲشِر زبٲنۍ ہٕنٛز اہمیت تہٕ عظمت باونہٕ آمٕژ۔ یُس یہِ کٲشِر زبان اَسہِ پٔر، اَتھ نظمہِ منٛز چھُ کٲشِر زبٲنۍ ہٕنٛز اہمیت، اَمیُک فلسفہٕ، اَمیُک عظمت، اَمیُک بجر کِتھ پٲٹھۍ چھُ آمُت باونہٕ اَتھ نظمہِ منٛز۔ وۄنۍ چھُ کَرُن اَسہِ مشق لفظ تہٕ معنی، یِمَن لفظن ہُنٛد معنی لیکھِو۔ یعنی پرٛنان کیٛاہ سا گوٚو؟ پرٛون گژھُن، پرٛنان گوٚو پرٛون گژھُن، پرٛانان گوٚو پرٛون گژھُن۔ نیٖلہٕ ناگ گوٚو ناگ زٲژ ہٕنٛدٮ۪ن لُکن ہٕنٛدۍ عظیٖم راز نیٖل سٕنٛز راجدھٲنی۔ وید کال گوٚو ویدن ہُنٛد زمانہٕ، یِم ہسا پتھ کالہِ چھُ اوسمُت ویدن ہُنٛد، یعنی وید کال، تٔتھۍ چھِ وَنان ویدن ہُنٛد زمانہٕ۔ یِتھ پٲٹھۍ یہِ ہسا یہِ گُناڑی گوٚو برٛتھ۔